مےٚ باسے مےٚ واریاہ اَصٕل نِباونا پٮ۪ٹھ چَلان ٲسۍ اَصٕل تہٕ مےٚ کوٚر اَتھ پٮ۪ٹھ عیال تہِ مےٚ گُزریو فادَر تَمہِ پَتہٕ کوٚر مےٚ عیال مےٚ کٔرۍ پانَس تہِ اَتھ پٮ۪ٹھ مان ژٕ أتھۍ کامہِ پٮ۪ٹھ کوٚر مےٚ نیتھٕر تہِ پانَس برادر تہِ وولُم نَکھٕ بیٚنہِ اَکھ تہِ وٲجِم نَکھٕ تہٕ یہِ اوس واریاہ اَصٕل مگر وٕنکٮ۪س چھِ أسۍ وٕچھان یۄس اَسہِ مٔزوٗرۍ وٕنکٮ۪س تَران چھِ وٲرٕ اَسہِ چھَنہٕ یِوان اَتھ برابٔدی کینٛہہ آسان دَہ ساس یَتھ حظ چھِ آسان 400 500 یہِ حظ چھُ اَسہِ 10 دۄہ لَگان اَتھ 15 دۄہ لَگان اَتھ حظ چھِنہٕ اَتھ پٮ۪ٹھ چھِنہٕ اَسہِ کِہیٖنۍ برابٔدی تُہۍ کَتھ ٹایمَس چھِ یہِ کَران اگر تُہۍ سکوٗل چھُو آسان ٹایم کُس چھُ مِلان تۄہہِ کَرنہٕ خٲطرٕ سکوٗل پٮ۪ٹھ حظ چھِ أسۍ یِوان 4 بَجہِ پَتہٕ پَتہٕ حظ چھِ أسۍ یہِ کٲم کَران پَتہٕ حظ شام تہِ بیٚہوان لگ بگ شامَن حظ بیٚہوان 12 تانۍ 1 تانۍ أسۍ حظ کَران تِکیٛازِ گَرِ حظ چھِنہٕ اَسہِ تِم یِم چیٖز حظ مطلب گَرِ حظ چھی نہٕ اَسہِ تیٖژاہ یہِ أسۍ ہٮ۪کو یہِ پَکنٲے یہِ فیٖس مطلب کٔرِتھ یہِ مول حظ ہیٚکہِ نہٕ اَسہِ أمِس فیٖس کِہیٖنۍ اِسلیے حظ کوٚر اَسہِ یہِ پانَے اَسہِ حظ دوٚپ نہ اَسہِ نہ حظ چھُنہٕ یَتھ فٲیدٕ کِہیٖنۍ نہٕ اَسہِ چھُنہٕ 10 رۄپیہِ تہِ پیٚوان دۄہَس وۄستہٕ حظ چھِ اَسہِ بَستَے حظ والان باقٕے نہٕ کِہیٖنۍ نہٕ پانَس چھِ اَسہِ نظر آسان واریاہ اَصٕل کہِ أسۍ چھِ وَنان نہ یَتھ پَلوَس یی اَسہِ رۄپیہِ لَچھ یہِ چھِ آسان ؤری وَدَن اَسہِ مۄکلو کوٚرمُت یہِ پَلو پَتہٕ ییٚمہِ ساتہٕ اَسہِ یہِ مۄکلان چھُ پَتہٕ چھِ اَسہِ خٔریٖدار لَگان اَسہِ سرینَگرَس منٛز فِلحال سٲنۍ نظر چھِ سرینَگرَس تانۍ سٲنۍ نظر چھَنہٕ نٮ۪بَر کینٛہہ اَسہِ چھُ تہٕ پَتہٕ چھِ اَسہِ سرینَگرٕکۍ اَسہِ یِم کَران وۄستہٕ کَر کٲم پَلو اَسہِ پَنٕنۍ نظر چھِ رۄپیہِ لَچھ یِم چھِ آسان أسۍ دِمو 50 اگر اَتھ گورمیٚنٛٹ دِی ہے تحفظ دِی ہے اَتھ گورمیٚنٛٹ دِی ہے اَتھ اِنسان یَتھ چھےٚ وٕنکیٚس بیکٲری تہِ کینٛژھا تہٕ پَنٕنۍ سینٹر کھولہن تہٕ پانَس اَنڈر نی ہے یہِ سورُے ییٚمہِ ساتہٕ اگر أسۍ پَلو کانٛہہ کَرِ ہے پَنُن پَلو اَتھ گژھِ گورمیٚنٛٹ تہِ ہیوٚن اَسہِ مٔلۍ جو بھی اس ویڈیو کو دیکھے وہ 1942472065 پر فون کر کے کاریگروں کی مدد کریں ڈسٹرکٹ بڈگام سے کشمیر انہرڈ کے لیے میں رفیقہ